ییٚلہِ اکھ شخص أکِس ولی خۄدایَس نِش گوٚو، دوٚپنَس، "مےٚ دِ حظ سُہ وظیفہٕ، ییٚمہِ سۭتۍ مےٚ دیٖدارِ محمد صلی اللہ علیہ وسلم گژھِ حٲصِل۔" تٔمۍ کُس وظیفہٕ دیُت تٔمِس؟ تہٕ ؤلِو یَتھ ویٖڈیو کِلپہِ منٛز زانو۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ اللہم صل علی سیدنا محمد وعلی آل سیدنا محمد وصحاب سیدنا محمد وبارک وسلم علیہم۔ ویٖڈیو سٹارٹ کرنہٕ برونٛہہ چھِ گُزٲرِش، یہِ ویٖڈیو کٔرۍزیو، اگر تۄہہِ پسنٛد آو، وۄنۍ باقین لُکن تام تہِ شیئر۔ ؤلِو کرو ویٖڈیوٕچ شروٗعات۔ ییٚلہِ یہِ اکھ شخص أکِس دوستِ خۄدایَس نِش ووت، دوٚپنَس، "مےٚ دِ حظ کینٛہہ وظیفہٕ، تاکہِ مےٚ گژھِ ہے دیٖدارِ محمد صلی اللہ علیہ وسلم حٲصِل۔" یہِ کَتھ گژھِ آسٕنۍ اَسہِ ژٮ۪تَس، نبی صٲب صلی اللہ علیہ وسلم سُنٛد دیٖدارٕچ تڑپ گژھِ آسٕنۍ پرٛٮ۪تھ کٲنٛسہِ أکِس مُسلمانَس۔ تِکیٛازِ فرموو رسول اللہ صلی اللہ علیہ وسلمو، یوٚتام نہٕ بہٕ أکِس شخصَس پننہِ مال عیال کھۄتہٕ، دُنیاہَس منٛز تمام اِنسانو کھۄتہٕ، تمام چیٖزو کھۄتہٕ ٹوٹھ آسَس نہٕ کینٛہہ، توٚتام چھُنہٕ أمِس اِنسان سُنٛد ایٖمان مُکمل کینٛہہ۔ اس لیے تقریباً چھِ تمامَن عاشقن آسان نبی کریم صلی اللہ علیہ وسلم سٕنٛدِ دیٖدارٕچ تڑپ۔ تہٕ اس لیے یہِ چھِ ایٖمانٕچ اکھ نِشٲنی، اس لیے گژھِ اَتھ پٮ۪ٹھ واریاہ خۄش گژھُن اِنسان، تِکیٛازِ میٲنِس دِلَس منٛز چھےٚ یہِ تڑپ۔ دَپان ییٚلہِ یہِ شخص أمِس ولی خۄدایَس ووٚنُن، دوٚپنَس، "مےٚ دِ حظ کینٛہہ وظیفہٕ، تاکہِ مےٚ گژھِ ہے دیٖدارِ محمد صلی اللہ علیہ وسلم۔" دَپان یہِ ولی خۄداے ووٚتھُس، دوٚپنَس، "ہے تُلا نیر، کیٛاہ وظیفہٕ دِمَے بہٕ؟ نیر، ژےٚ گژھی پانَے ییٚلہِ ژےٚ تڑپ ٲسی۔" دَپان أمۍ دوٚپُس، "نہ حظ، بہٕ نہ حظ مانَے نہٕ، مےٚ دِ حظ کینٛہہ وظیفہٕ، ییٚمہِ سۭتۍ مےٚ یہِ دیٖدار گژھِ ہے نصیٖبَس۔" دوٚپنَس، "ژےٚ چھیا پَزے ییٖژ تڑپ؟" دوٚپنَس، "آ، مےٚ حظ چھُ زبردست شوق۔" دوٚپنَس، "چلو ٹھیٖک چھُ، ژٕ کٔرۍزِ کٲم، پگاہ چھے مےٚ نِش دعوت، لیکن گرِ کھیٚیزِ نہٕ کِہیٖنۍ۔ ژٕ ییٖزِ سُلے تہٕ مےٚ نِش چھے ژےٚ پگاہ دۄہَس دعوت۔" دَپان یہِ شخص ووٚتھ تہٕ گوٚو گرٕ۔ ییٚلہِ یہِ صُبحَس آو تہٕ أمۍ دیُت أمِس صُبحٲے کیٛاہ کھٮ۪ن چٮ۪ن آسہِ، أمۍ ولی خۄدایَن دیُت أمِس سُہ، تَتھ اوس نُنہٕ بَلایا۔ نوٗنہٕ یوت اوس تَتھ زیادٕ ترٛٲیِتھ، لیکن دوٚپنَس، "ترٛیش چھِنہٕ چیٚنۍ کینٛہہ، تِکیٛازِ یہِ بہٕ دۄہَس وَنَے، تہِ چھُے ژےٚ مانُن۔" دَپان أمۍ دیُت أمِس، چاہے چاے دیُتنَس یا کینٛہہ دیُتنَس، لیکن اَتھ منٛز اوس کٲفی مقدارَس منٛز نوٗن۔ یِتھَے کٔنۍ دۄہَس یُس تہِ کھٮ۪ن چٮ۪ن چھُ یہِ دِوان أمِس، اَتھ منٛز چھُ نوٗن واریاہ زیادٕ۔ لیکن ترٛیش خٲطرٕ چھُ یہِ تڑپان، دَپان، "بہٕ چَمہٕ ہا ترٛیش"، لیکن أمۍ چھُنا ووٚنمُت پانَے، "بہٕ حظ کَرٕ کینٛہہ تہِ برداش، بہٕ حظ کَرٕ صبر اَتھ پٮ۪ٹھ، تاکہِ مےٚ گوٚژھ گژھُن دیٖدارِ محمد صلی اللہ علیہ وسلم۔" دۄہَس تھووُن ترٛیشہِ روٚستُے تہٕ دۄہَس دیُتنَس نُنہٕ دار، یَتھ منٛز نوٗن اوس، سُے کھٮ۪ن چٮ۪ن۔ دَپان وارٕ کارٕ ییٚلہِ شامَس نٮ۪ماز پٔرِتھ، عشاء پٔرِتھ شۄنٛگۍ، دوٚپنَس، "پُشراو خۄدایَس، یہِ خوابَس منٛز وٕچھَکھ، تہِ ؤنۍ زِ مےٚ۔" دَپان یہِ شخص ووٚتھ شوقہٕ سان تہٕ شوٚنٛگ۔ دَپان صُبحَس ییٚلہِ ووٚتھ، دوٚپنَس، "وَن سا، کیٛاہ وُچھُتھ؟" "مےٚ حظ وُچھ راتھ خوابَس منٛز بَس سمندر، آبٕکۍ دٔریاو، مےٚ حظ وُچھ ژۄپٲرۍ آب، یَپٲرۍ بہٕ گژھان تَپٲرۍ وُچھُم آب۔" دوٚپنَس، "مےٚ نہ حظ وُچھ نہٕ کانٛہہ جاے یَپٲرۍ نہٕ آب۔" دوٚپنَس، "اچھا، بیٚیہِ نہ وُچھُتھ کینٛہہ؟" دوٚپنَس، "نہ حظ، بَس یُتُے وُچھُم۔" دوٚپنَس، "وَلہٕ بیٚہہ مےٚ نِش۔" دوٚپنَس، "ژےٚ چھیا پَے، ژےٚ کیٛازِ وُچھُتھ آبٕے یوت خوابَس منٛز؟" دوٚپنَس، "کیٛازِ حظ؟" دوٚپنَس، "تِکیٛازِ ژےٚ ٲسٕے ترٛیش لٔجمٕژ، یۄس ژےٚ تڑپ ٲسٕے ترٛیشہِ ہِنٛز، یُس ژٕ دۄہَس تہِ اوسُکھ دَپان بہٕ چَمہٕ ہاو ترٛیش، یِہوٚے تڑپ ٲسٕے ژےٚ خوابَس منٛز تہِ۔ تَوَے گٔے ژےٚ خوابَس منٛز آبٕے یوت نظرِ۔ یِتھَے کٔنۍ ییٚلہِ ژےٚ پَزِ پَزِ سۄ تڑپ ٲسی، سُہ محبت ٲسی نبی کریم صلی اللہ علیہ وسلم سُنٛد، ژےٚ ٲسی دیٖدار کوٚرمُت۔ اَمہِ خٲطرٕ چھُنہٕ وظیفہٕ لگان کینٛہہ، اَمہِ خٲطرٕ چھُ پَنُن پان پٮ۪وان یُتھ بَناوُن۔ پَنٕنۍ زِندگی ہر کانٛہہ قدم گژھِ آسُن سُنت مُطابق، شریعتس سۭتۍ محبت، شریعتس سۭتۍ گژھِ آسُن قدم بہ قدم پکُن۔ شریعت نٮ۪بر ییٚلہِ نہٕ نیروٕے، تٔتھۍ چھِ وَنان تڑپ اصلی نبی کریم صلی اللہ علیہ وسلم۔ نبی صٲبُن محبت گوٚو سُے، یُس اِنسان شریعت نٮ۪بر اکھ قدم تہِ آسہِ نہٕ ترٛاوان، یُس سُہ شریعتس خلاف اکھ قدم تہِ آسہِ تُلان، یُس سُنتن پٮ۪ٹھ پنُن زُو آسہِ کران فدا۔ سٲنۍ حالات چھےٚ یہِ، أسۍ چھِ فرض ترٛاوان، لیکن دعویٰ چھِ کران بٔڑۍ بٔڑۍ، دعویٰ چھِ کران عاشقِ رسول آسنٕکۍ صلی اللہ علیہ وسلم، لیکن سٲنۍ عملہٕ چھَنہٕ تِمہٕ ییٚمہِ سۭتۍ سانٮ۪ن دعواہن سۭتۍ رلہٕ ہن۔ کاش أسۍ ہٮ۪مہو پننٮ۪ن پانن سام، أسۍ کرہو پنُن پان پزِ پٲٹھۍ پنٕنۍ زندگی فدا نبی کریم صلی اللہ علیہ وسلم سٕنٛدِ سُنتن پٮ۪ٹھ، تاکہِ سون دُنیا و آخرت گژھِ ہے آباد۔ یہِ ٲس اکھ لۄکٕٹ مۄکٕٹ مثال، میسیج تۄہہِ تمامن تام۔ یہِ چھُ مےٚ گۄڈٕ پننِس پانس نصیحت، پتہٕ چھُسو بہٕ تۄہہِ کران۔ اگر تۄہہِ پسند آو یہِ ویٖڈیو، یہِ چھُ کرُن زیادٕ کھۄتہٕ زیادٕ شیئر، تاکہِ تمام لبن امہِ منٛزٕچ نصیحت۔ باقٕے شُکریہ۔ السلام علیکم ورحمۃ اللہ۔ سۭتۍ سۭتۍ چھم گُزٲرِش، ویٖڈیو کٔرۍزیو شیئر، بیٚیہِ ییٚلہِ تُہۍ فیس بُک پٮ۪ٹھ وٕچھان چھُو، پیج کٔرۍزیو فالو، یوٗٹیوٗب پٮ۪ٹھ وٕچھان چھُو، چینل کٔرۍزیو سبسکرایب، بیٚیہِ کٔرۍزیو یہِ ویٖڈیو باقین دوستن تام تہِ شیئر۔ بِہِو، السلام علیکم۔